السلام علیکم، آز آیہِ أسۍ واپس بولہِ آوازن نِش۔ اتھ ٲس منٛگ صحیح۔ وۄنۍ وٕچھو أسۍ گۄڈٕنِچ آواز، ٹایم ضایع کرن روٚستُے۔ راکِب صٲبس نِش چھےٚ روٗسۍ کٔٹ کۄس تامَتھ آز، أمۍ چھےٚ سۄے رٔٹمٕژ، گۄڈٕ وٕچھو أسۍ سۄے۔ یۄس گٔے روٗسۍ کَچہِ ہٕنٛز آواز کران۔ بہٕ کرٕ روٗسۍ کَچہِ ہٕنٛز آواز، بیٚیہِ ہاوٕ بہٕ تٔمۍ سٕنٛز ایٚکشن تہِ۔ سۄ چھےٚ آسان جنگلس منٛز بِچٲر کُنے زٔنۍ بنٛد، سۄ چھِ کران۔ بیٚیہِ وٕچھو عام یُس پٔتمٮ۪ن زنٛگن، سۄ چھےٚ دوران یِتھ پٲٹھۍ زنٛگہٕ۔ تَتہِ چھِ باسان اِنسان چھُنہ پھیران تہِ چھِ اَکہِ چیٖز تہٕ سۄ چھِ آسان صُبحٲے وٕچھان۔ تَتہِ چھِ آسان صحیح پھیران اِنسانَس۔ دوٚیِم آواز عمر صٲبَس نِش وٕچھو کیٛاہ آسہِ، یہِ ہاوِ پانَے وۄنۍ۔ بہٕ چھُس ہاوان تٔمِس گگرٕ سٕنٛز ہاوٕ بہٕ، یُس کمرس منٛز چھُ تنٛگان۔ اگر خاص کر سۄ زنان، سۄ چھِ آسان پتہٕ لبن کھسان، "ہے گگُر!" سۄ چھِ کران۔ یہِ تہِ گۄڈٕنیتھ وٕچھو أسۍ اشفاق صٲبس، أمۍ تہِ ما چھُ اوٚنمُت آز کینٛہہ، أمِس نِش تہِ واتو۔ تۄہہِ چھُو تگان کینٛہہ؟ ہے، اہن حظ، یِم حظ گٔے پرٛٲنۍ بٕڈٕ حظ، یِم تِم تمٲکۍ چھِ آسان ژھترٲومٕتۍ۔ تِم چھِ کران پتہٕ، ییٚلہِ تِم چھِ آسان دۄہا دۄہا کڑان، یپٲرۍ آسان کران۔ یہِ ٲسا آواز؟ ہے، مےٚ حظ دوٚپ نیرٮ۪س ما زَڈ میٛٲنۍ۔ بیٚہہ سا أتی، ژٕ بوز ما سونُے؟ أسۍ بوزو چون۔ ژٕ بوز سون، أسۍ بوزو چون۔ تہٕ أسۍ وٕچھو وۄنۍ راکِب صٲبَس نِش بیٛاکھ کۄس آواز چھےٚ أمِس، یہِ کَڑِ وۄنۍ پانَے سُہ۔ دوٚیِم آواز گٔے ییٚمِس مَچھِ ہٕنٛز۔ آ، ؤنِو۔ مٔچھ حظ چھکھ، ییٚلہِ سۄ کٲنٛسہِ چھےٚ بیٚہوان، پَتہٕ چھِ آسان سۄ تنٛگ، پَتہٕ چھِ نِوان سۄ اَتھ نِوان برٛونٛہہ کُن۔ تُہۍ وٕچھزیو تٔمِس خاص، سٲری وٕچھزیو تُہۍ فیس بُکَس پٮ۪ٹھ۔ سۄ چھِ آسان وٕچھان أکِس پٲٹھۍ آسان کران۔ یِتھ پٲٹھۍ۔ تَتہِ چھِ آسان شرارت کھسان، چھِنہ؟ سۄ چھِ بار بار کران اَتھٕ پٲٹھۍ۔ تَتہِ چھِ باسان اِنسانَس، یہِ چھِ اَتھٕ چھَلان۔ سۄ چھَنہٕ آسان اَتھٕ چھَلان کِہیٖنۍ، سۄ چھِ وَنان ہورٕ کِس مٲنِس، "بہٕ وٕچھ ژےٚ مےٚ کیٛاہ کَرَکھ ژٕ"، چھِنہ؟ شرارت آسان تٔمِس۔ پٔزۍ چھِ، پٔزۍ چھِ۔ پَتہٕ بیٚہوان بار بار تٔمِس سۭتۍ تٔتی أکسٕے جایہِ۔ آ، سۄ چھِ بیٚہوان پوٚز۔ دۄیہِ ترٛیٚیہِ لَٹہِ أکسٕے جایہِ تٔمِس۔ ییٚمِس کَڑیو ژےٚ لال تھاوان۔ لال کَڑیومَس۔ تہٕ بیٛاکھ وۄنۍ یہِ پانَے بیٛاکھ کیٛاہ کَڑِ آواز؟ ہے، گۄڈٕ حظ چھُ مےٚ اُداس۔ بہٕ چھُس أکۍ سٕنٛز بوٗلیا کھڑان، مےٚ چھَنہٕ تہِ پانَس پَے یہِ کُس جانوَر چھُ، یہِ چھُنہٕ گوٗگلَس پٮ۪ٹھ تہِ نیران۔ کٔڑِو تُہۍ یا دِن آڈینس تہِ یَتھ پانَے جواب، یہِ کُس جانوَر چھُ۔ اَن گۄڈٕ یہِ۔ مےٚ باسیٚو یہِ گوٚو پاگل۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ جانوَر۔ یہِ چھُ ساروی کھۄتہٕ زبردست جانوَر، چھُنہ؟ تہٕ ہے، مےٚ وَن تہٕ حظ گۄڈٕ کَتھ اَکھ۔ ژےٚ دِتھ اَسہِ سٮ۪ٹھاہ اِنٹرو۔ ژٕ چھُکھ حظ پانہٕ کانٛہہ بوٗلیا ووٗلا کران تہٕ اَسہِ تہِ بوزناوکھ حظ پنٛنہِ اَتھ کینٛہہ؟ وۄنۍ اوسُس بہٕ تۄہے نِش بیٚہوان تہٕ وۄنۍ بہٕ چھُس آسان فونسٕے سۭتۍ زیادٕ۔ وۄنۍ چھِ مےٚ اَمے پٮ۪ٹھ ہیٚچھمٕژ اَکھ آواز، سۄے کَڑٕ بہٕ۔ تُل حظ بوزناو۔ یہِ چھو تۄہہِ پَیی کَتھ چھِ وَنان؟ ہے، نہ۔ یہِ گٔے نوٹِفِکیشَن۔ آو سَمٕجھ؟ ژھاوٕج کَڑا بہٕ؟ ہے، کَڑ۔ ژےٚ ہسا آو سَمٕجھ؟ اَمیُک مطلب گوٚو، ژےٚ چھے خامہ جوٲنی منٛز مومُت، اَسہِ چھُنہٕ بوزنٕے اَمہِ اَپور۔ بیٛاکھ بوزو أسۍ راکِب صٲبَس خاص کانٛہہ آوازا۔ وٕچھو أسۍ کیٛاہ وَنہِ۔ گُرۍ سٕنٛز حظ۔ ؤنِو تُہۍ۔ بہٕ گوٚوُس بَٹھٕ گوٚڑ، مےٚ چھےٚ گُرِنۍ گٔنٛڈ یورٕ لَرِ تہٕ چھِنہٕ حظ؟ اَپوٚز حظ چھُ۔ سُہ بَٹھٕ گوٚڑ وٕچھزیو تُہۍ عام، سُہ چھُ کَران۔ بیٚیہِ چھُ آسان سُہ گاسَس تَچھان۔ ہُپٲرۍ چھِ آسان شرارت تٔمِس مےٚ پٮ۪ٹھ۔ بیٚیہِ چھِ مےٚ گُرِنۍ تہِ یورٕ، تُہۍ پرٛژھِو أمِس تہِ کیٛاہ کۄس آواز کَرِ۔ یہِ کیٛاہ گُرِنۍ کیٛاہ چھِ أمِس؟ بہٕ گٔیَس ہۄ گُرِنۍ یِمَن تِم ہیٚرِم چھِ ترٛاوان پَتہٕ شہرَس منٛز بِچارٮ۪ن۔ شیٖنَس گوٚو سُے۔ منٛز۔ گۄڈٕ گوٚو تٔمۍ سُنٛد سُہ موٗڈ۔ آ۔ زبردست چھُنہ؟ زبردست۔ زبردست چھُ یہِ۔ بیٛاکھ راکِب صٲبَس نِش وٕچھو أسۍ بیٚیہِ تہِ کانٛہہ کۄس آواز چھےٚ۔ بیٛاکھ حظ چھےٚ بیٛاکھ سَزا بَچہٕ۔ آ، ؤنِو۔ سَزا بَچہٕ عام، تُہۍ وٕچھزیو تٔمِس۔ سُہ چھُ آسان ماجہِ کھۄنہِ، سُہ چھُ آسان تٔمِس تنٛگ۔ اللہ، اللہ، شنٛگہٕ شنٛگہٕ گوٚبرو۔ بس، بس، زبردست۔ آواز کٔرِو تُہۍ تھدِ پہمتھ وۄنۍ، یوٚتَتھ پہمتھ بچہِ۔ تَتہِ چھِ پھیران تٔمِس بچہٕ سٕنٛدِ تہِ چھِ پھیران، واللہ۔ زانہِ سۄ موجی بِچٲر، یۄس تٔمِس رَچھان چھِ۔ بیٛاکھ آواز ؤنۍتو تُہۍ کانٛہہ۔ یہِ چھِ پوٚژھُے کانٛہہ۔ نہ، ووٚژھ، یہِ چھےٚ وۄژھٕر تہِ ووٚژھ تہِ۔ بیٛاکھ چھُ سُہ ٹِپر، یہِ گوٚو سُہ پرٛون ٹِپر، کَنہِ دَجنُک سیرِ پھیرٕ تِمو کَنہِ۔ پَتہٕ گٔے تِمَن برٛیک۔ واے! واے! برابر۔ یہِ گٔے تِہِنٛز برٛیک۔ کیٛاہ تامَتھ دوٚپُن، ووٚژھ چھُ زٮ۪وان نوٚو، کیٛاہ تامَتھ چھُ سُہ کَران تَمہِ ساتہٕ۔ اہن حظ، آ، ؤژھۍ سٕنٛز آواز۔ بہٕ چھُس کران لُکن ہٕنٛدۍ موٗجوٗب، بہٕ چھُس وَنان اَسان اَمہِ سۭتۍ۔ ووٚژھ چھُ، وٕچھزیو تُہۍ عام، سُہ چھُ آسان پَتھر تہٕ تاپَس گٔمٕتۍ۔ دٕنان زنٛگ۔ سُہ چھُ آسان تاپھ دِوان تَمہِ وِزِ۔ پَتہٕ چھَس کران گاو۔ پَتہٕ ییٚلہِ أمِس موج چھِ ژھانٛڈان گاو۔ نہ، نہ، ییٚلہِ سۄ ژھانٛڈِ، سۄ کَرِ کیٛاہ؟ مےٚ چھِ پننی موج ٹھیٖک۔ یِمن چھِ مےٚ زٕ ضروٗرت۔ پننی موج ٹھیٖک۔ چلو، آز اوس اَسہِ تام یُتُے۔ تُہٕنٛز منٛگ ٲس یہِ ویٖڈیو بَنٲیِو، مہربٲنی کٔرِتھ سٲنۍ چَنَل کٔرِو یوٗٹیوٗبَس پٮ۪ٹھ سَبسکرایب، بیٚیہِ کٔرِو لایِک۔ Stay tuned, bye.